دوٚپُن، "سلونی، سلونی قبل ان تفقدونی"، میانیو عزیزو، مےٚ علیَس پرٛژھِو، مےٚ پرٛژھِو امہِ برونٛہہ کہِ بہٕ نیرٕ تۄہہِ منٛز۔ فواللہ انی اعلم بطرق السماوات والارض، اعلمکم بطرق السماوات والارض۔ خدایہِ سُنٛد قسم، مےٚ علیَس چھِ زٔمیٖن کیو وتو کھۄتہٕ زیادٕ آسمان چٮ۪ن وتن ہٕنٛز خبر۔ اتے درٛایہِ نظر، اتے درٛایہِ ولایت۔ یِہے وٲژ امام حسنس، یِہے وٲژ امام حسینس، یِہے وٲژ 12 امامن۔ کٕمن؟ از دپان یہِ 12 امام کتہِ آیہِ؟ 12۔ ژٕ پٔرۍ زِ شیخ یعقوب صرفی سٕنٛز مغازی النبی، ژٕ وٕچھ زِ 12 امام کتہِ آیہِ۔ ژٕ وٕچھ زِ اوترٕ دوٚپ أکۍ مولوین جٲہلن، دوٚپُن، امام حسینس گژھِ نہٕ امام حسین ونُن کینٛہہ۔ کیٛاہ دوٚپُن؟ دوٚپُن، یہِ چھُ شیعو تھوٚرمُت امام حسین، تُہۍ ٲسۍزیو نہٕ ونان کینٛہہ۔ وۄنۍ چھِ تِم بتہٕ کھٮ۪وان، ترٛیش چٮ۪وان، چاے چٮ۪وان، کامٕے گژھِ نو، سۄ تہِ کٔرۍزیو بنٛد۔ کیٛازِ تِم تہِ چھِو کھٮ۪وان؟ تِم چھِو پانس مسلمان ونان، تیٚلہِ ؤنۍزیو وۄنۍ۔ ارے بابا، کیا ڈرامہ لگا رکھا ہے؟ ہمیں کسی فرقے کی وجہ سے امام حسین نہیں ملا، ہم کو امام الانبیاء نے امام حسن دیا ہے۔ کُس امام؟ أسۍ کیٛاہ امام چھِ دپان؟ یعنی ولایتُک تاجدار، ولایتُک امام چھُ شاہ۔ تہٕ تی لیوٗکھ، پوسٹر بنوو تتھ یے۔